یہِ بیاکھ نفر آو اَسہِ کَرے أمِس فون پَتہٕ کَن اَسہِ گوٚو پَکہٕ جلدی ہیوٚو پَکہٕ جلدی بابا مےٚ وَن تہٕ آز کیٛاہ نوٚو تٔریٖن پلانا چھُے ژےٚ آز چھُ نوٚو پُلانا چھُ اَپارِ پوٚر نہٕ سیٚدُن سَر اَپارِ پوٚر نہٕ تَتے پٔتمہِ لَٹہِ تہِ رٔٹِکھ ماسکہٕ اوسُکھ ژورَن ؤرۍیَن آو نہٕ مےٚ مَسٕے ژےٚ کَتھ کیُتھ ماسا چھُ ہَتھ رۄپیہِ لَگان ہے پانہٕ ؤنۍ ظُلُف کیٛاہ چھِ ظُلُف چھُ ظُلُف کَتھ ژھۄپہٕ یہِ وَن تِم آٹوٗ اوٚن تا آٹوٗ حظ تھوٚو مےٚ نیٚبرٕ کَنۍ ہوا کوٚرمَس بوٗزتا ژٕ زٕ کِلوٗ میٖٹر دوٗر سِگنَل دیٖزِ بوٗزتا بیٚیہِ ؤنۍ تو بے ہوشی ہُنٛد دوا اوٚنوا سَر مےٚ اوٚنُے ڈایپَر گوٚو ژےٚ چھے میانٮ۪ن کۄٹٮ۪ن ہٕنٛز پَیی پٔکِو سَر برٛونٛٹھ تُہۍ بدل کیٚنٛہہ ترٛیش گِلاس ما چھُ کٲنٛسہِ چٮ۪ ژٕ ترٛیش سا وۄنۍ اگر کارڈن لوٚگ اَسہِ کیاہ لگہِ مُصیٖبت پلو کٔڑِتھ ییٚتہِ کیاہ گوٚو یہِ چھُ ناٹک تُلان بابا تُہۍ کٔم یہِ پیٚیو مےٚ پانے تیٚلہِ لاگ بابا ژٕ کیاہ بہٕ کھسنا بیٚیہِ آز مَس یہِ کُس چھُے فون کران سایلینٛٹ بَنی نہ تھاوان کھوٚت سایلینٛٹ موجے بابا نہ أمۍ سۭتۍ لوٚٹٕے درٛاو بابا کَسٲے کٲم کران ییٚتی بابا مےٚ کیاہ کوٚر أمِس اوس لوٚٹ کَمزور مےٚ یا گوٚو وۄنۍ لَچہِ کھاو أمِس کُس نی گژھے نا مانی حظ یہِ زَن اوس قۄربان کَران بُتھِ کٲنٛسہِ لَٹٮ۪ن تہِ حظ چھِ قۭمَتھ یہِ حظ چھِ گژھان جَلندَر شُکُر خۄدایَس کُن آز کٔر مےٚ سَر کامہِ دۄہ رۄپیَس شےٚ ساس کَر ژٕ بہٕ یہِ حظ چھِ بِزنِس شِکَس لَتَن ہُنٛد سَہَل یارٕ میانہِ اَتہِ چھِ بٕڑٕ زٕ تہٕ بٕجہِ زٕ تِم چھِ گٔمٕتۍ پانہٕ جوٚم پونٛڈ زٕ دِیِو مےٚ تُہۍ أنِتھ پونٛڈ زٕ گۄڈٕ کُمن ژوٗرن سۭتۍ آوُس بہٕ کامہِ یار اِسلام آباد کٮ۪ن ژوٗرن سۭتۍ شہرٕ کٮ۪ن ژوٗرن بٔلۍ ناوٕے یوت سِگریٹ ترٛاوٕے نہٕ شِکس لاتس نِش پُلامَس
شیشہ تہ نیمت تو
اگر موزوٗرۍ گژھیس رۄپیس 800 انکھ دۄہس ہے یہِ ہسا چھُ مےٚ مٲلۍ تھومُت سۭتۍ ژٕ مہ ہایکھ وایکھ کانٛہہ سا جاے اَنہِ اگر بہٕ یِم وٕنکیٚس نیٚٹس کھالکھ یِہنٛز زندگی گژھِ تباہ بیکلہِ گوٚو یہِ کیاہ ژےٚ یِم نی ہن اَسہِ سوزِ ہا خۄداے بیٚیہِ بوٗزتھا وۄنۍ گوٚو یِم گژھِ ہن وُمبرِ خٲطرٕ گژھن یِم رُسوا اگر یِم نیٚٹس کھالو بوٗزوٕ ہو مےٚ گوٚژھ ترٛیش گِلاس ترٛانہِ وۄنۍ یَلہٕ مار تہِ دیُت مےٚ کَم بوٗزتھا ژٕ تہِ ہا بوٗزِ اگر نیٚٹس کھالہٕ ہو وُمبرِ روٗزِو نہٕ نیٚبر نیرُن لایق تُہۍ آ تُہۍ ہٹا کٹا جوان چھُو ہہ تُہۍ گٔژھِو نہ موٚزوٗرۍ دۄہس ژوٗر کرنہِ چھُ یِوان کر نصرِ کتٮ۪ن کر نصرِ کر نصرِ پرُس ٲس رانٹس تہِ یِہوے لاگان تیٚلہِ کیاہ یِمو لاگن ہاپت رانٹس